اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ڈاٹھو بچو، السلام علیکم۔ مےٚ چھِ اُمید کہِ تُہۍ سٲری ٲسِو پَنٕنٮ۪ن گَرَن اَندَر ٹھیٖک پٲٹھۍ۔ تہٕ آز یُس سون یُس موضوع چھُ یَتھ فورتھ کلاسٕچ کٲشِر کِتابہِ منٛز، سُہ چھُ یاسمیٖن جانُن خواب۔ یَتھ چھِ پٮ۪ٹھ کِنۍ الفاظ دِتھ، تٔمۍ پَرٕ بہٕ۔ دیان اور نہ یور، انتظام ووس درست، کمینٹری تہٕ گراؤنڈ۔ یاسمیٖن جان چھِ ژوٗرمہِ جمٲژ پَران، ییٚمِس چھُ کِرکٹ گِنٛدنُک سخ شوق۔ یہِ چھُ کورٮ۪ن ہِنٛدِس کِرکٹ ٹیٖمَس کیپٹَن۔ سکوٗل گراؤنڈَس منٛز ٲس نہٕ اَتھ ٹیٖمَس گِنٛدنَس وٲرۍ یِوان۔ بَجَن کورٮ۪ن ہُنٛد کِرکٹ ٹیٖم ٲسۍ گراؤنڈَس برٛونٛہٕے قبضہٕ کَران، بیچارٮ۪ن لۄکچَن کورٮ۪ن ٲس نہٕ دِوان گِنٛدنہٕ۔ سڑکَن پٮ۪ٹھ تہٕ کوچَن منٛز تہِ ٲسۍ نہٕ گِنٛدنَس باپَتھ یاسمیٖن جان ٲس سکوٗل اِدیان آسان۔ اَکہِ دۄہ پِرٛژھہَس ماجہِ، یاسمیٖن کوریا ژٕ کُنہٕ سکوٗل یِتھ خۄش آسان؟ أسۍ نہ چھِنہٕ کِرکَٹ گِنٛدنہٕ باپَتھ جاے بَنان۔ یاسمیٖن جانَن دیُتنَس جواب، بَلاے اَن اَتھ بالہِ تہٕ بیٹَس، خبر کٔمۍ سۭتۍ پھٕٹی نٔر تہٕ زنٛگ۔ ماجہِ ووٚننَس، یاسمیٖن جانَن ترٛوو زیوٗٹھ ووٚش تہٕ بیٖٹھ لوٚتَے۔ واریاہ کال گوٚو، گرٛاونٛڈُک اِنتظام سپُد نہٕ کِہیٖنۍ۔ ٹاٹھیو بَچو، وٕچھو یہِ کیٛاہ چھِ وَنان۔ یاسمیٖن جان چھِ ژوٗرمہِ جمٲژ پَران۔ یُس یہِ یاسمیٖن جان چھِ، اَکھ کوٗر اَکھ آسان، یہِ چھِ آسان پَران ژوٗرمہِ جمٲژ۔ ییٚمِس چھِ کِرکَٹ گِنٛدنُک سخ شوق۔ یہِ چھِ کورٮ۪ن ہٕنٛز یُس کِرکَٹ ٹیٖم چھِ، یہِ چھِ آسان تَتھ کیپٹَن۔ سکوٗل گرٛاونٛڈَس منٛز نہ اَتھ ٹیٖمَس گِنٛدنہٕ وٲری یِوان۔ بَجَن کورٮ۪ن ہُنٛد کِرکَٹ ٹیٖم ٲسۍ گرٛاونٛڈَس برٛونٛہٕے قبضہٕ کَران۔ یہِ ٲس پنٛنِس کِرکَٹ ٹیٖمَس چھِ یہِ کیپٹَن آسان، مگر یِمَن چھِنہٕ ہُم بَجہِ کورِ دِوان گرٛاونٛڈَس منٛز گِنٛدنہٕ کِہیٖنۍ۔ تِم چھِ برٛونٛٹھٕے یَتھ گرٛاوُنٛڈَس پٮ۪ٹھ پَنُن قبضہٕ کَران۔ بِچارٮ۪ن لۄکچَن کورٮ۪ن ٲسۍ نہٕ دِوان گِنٛدنہٕ۔ یِم لۄکچہِ کورِ چھِ آسان، تِمَن چھِنہٕ یِم بَجہِ کورِ دِوان یَتھ گرٛاوُنٛڈَس منٛز گِنٛدنہٕ کِہیٖنۍ۔ سڑکَن پٮ۪ٹھ تہٕ کوچَن منٛز تہِ چھِنہٕ یِمَن میلان جاے گِنٛدنہٕ باپَتھ۔ یاسمیٖن جان یُس چھِ آسان، یہِ ییٚلہِ سکوٗل پٮ۪ٹھ چھِ آسان یِوان واپَس گَرٕ تہٕ یہِ چھِ آسان واریاہ مایوٗس۔ اَکہِ دۄہ پِرٛژھہَس ماجہِ، اَکہِ دۄہ کیٛاہ گوٚو؟ موج چھَس پِرٛژھان، یاسمیٖن کوریا ژٕ کیٛاہ نہٕ سکوٗل یِتھ خۄش آسان؟ ژٕ ییٚلہِ سکوٗلَس پٮ۪ٹھ چھِکھ گَرٕ واتان، ژٕ کیٛازِ چھِکھ نہٕ خۄش آسان؟ أسۍ نہ چھِنہٕ کِرکَٹ گِنٛدنہٕ باپَتھ جایہِ بَنان۔ یاسمیٖن جان چھَس جوابَس منٛز وَنان، اَسہِ چھِنہٕ سکوٗلَس منٛز جایہِ آسان کہِ أسۍ کَتہِ گِنٛدو کِرکَٹ۔ بَلاے اَن یَتھ بال تہٕ بیٹَس، خبر کَمہِ سۭتۍ پھٕٹی نٔر تہٕ زنٛگ۔ یُس یہِ موج چھِ آسان، یہِ چھِ أمِس وَنان جواب کہِ بَلاے سٕنٛدۍ تہٕ یَتھ بیٹَس تہٕ بالہِ، خبر کَمہِ ساتہٕ پھٕٹی ژےٚ نٔر یا زنٛگ۔ یاسمیٖن جان ترٛوو زیوٗٹھ ووٚش، یُس یاسمیٖن جان چھِ، تٔمۍ ہیوٚت زیوٗٹھ ووٚش ترٛاوُن تہٕ بِچٲر بیٖٹھ ژھوٚپ کٔرِتھٕے۔ واریاہ کال گوٚو، گرٛاونٛڈُک اِنتظام سپُد نہٕ کِہیٖنۍ۔ تہٕ واریاہ ٹایم گوٚو، واریاہ وقت گوٚو، مگر گرٛاونٛڈُک اِنتظام سپُد نہٕ کِہیٖنۍ۔ ابوٗ جی آو دفتر پٮ۪ٹھ تہٕ یاسمیٖن جان وٕچھُن دیان آلو کٔرِتھ ووٚننَس، اور ییٚمۍ سُنٛد مول چھُ یِوان دفتر پٮ۪ٹھ واپَس، تٔمۍ وٕچھ ییٚلہِ یہِ پَنٕنۍ کوٗر یعنی یاسمیٖن جان چھِ آسان مویوٗس بِہِتھ، تہٕ کوٚرنَس آلو۔ کوریا دیان ٲس نہٕ خۄش گژھِ روزُن کہِ کوریا یا میٲنۍ کوٗری مویوٗس گژھِ نہٕ روزُن، بلکہِ کیٛاہ گژھِ؟ خۄش گژھِ روزُن۔ وَن کِرکَٹ گرٛاوُنٛڈ وَرٲے کیٛاہ گژھِ؟ ژٕ یہِ منٛگَکھ تی دِمَے وٕنۍ أنِتھ۔ ییٚمِس چھُ مول وَنان، ژٕ وَن کِرکَٹ گرٛاوُنٛڈ وَرٲے ژےٚ کُس چیٖز گژھِ؟ یہِ تہِ چیٖز منٛگَکھ تہٕ سُہ دِمَے ژےٚ وٕنۍ أنِتھ۔ تہٕ آز پَرو أسۍ ٹاٹھیو بَچو یُتُے، باقٕے یِم سُہ دوٚیِم ہیٚچھِ سُہ پَرو أسۍ صُبحَس اِنشاء اللہ۔ اللہ حافِظ۔